الرجيم. بسم الله الرحمن الرحيم. ذلك من أنباء الغيب نوحيه إليك، وما كنت لديهم إذ أجمعوا أمرهم وهم يمكرون. وما أكثر الناس ولو حرصت بمؤمنين. وما تسألهم عليه من أجر، إن هو إلا ذكر للعالمين. وكأي من آية في السماوات والأرض يمرون عليها وهم عنها معرضون. وما يؤمن أكثرهم بالله إلا وهم مشركون. أفأمنوا أن تأتيهم غاشية من عذاب الله أو تأتيهم الساعة بغتة وهم لا يشعرون. قل هذه سبيلي أدعو إلى الله، على بصيرة أنا ومن اتبعني، وسبحان الله وما أنا من المشركين. وما أرسلنا من قبلك إلا رجالا نوحي إليهم من أهل القرى، أفلم يسيروا في الأرض فينظروا كيف كان عاقبة الذين من قبلهم، ولدار الآخرة خير للذين اتقوا، أفلا تعقلون. یہ واقعہ چھ تمو غوب کیو خبرو مز یس اس تہ کن وحی چھ سوزن اور تی اسو نہ تمن نش تم سات یل تم پن معامل پخت اس کرن اور تدبیر اس کرن اور اکثر لکھ انن ایمان اگر چھ تی کوتا تی تمچ حرس کریو تما تھیو اور تی چھ نہ ایمان ات تبلیغس پٹ کا اجر مانگن یہ چھ صرف تو صرف نصیحت اک تمام عالمن خاطر کوسا آیت چھ نشانی چھ آسمانن تہ زمینس مز یمن پٹھ یم گزرن اور یم چھ تمو نش اعراض کرن اور اکثر لوک یم یمو مز خدایس پٹھ ایمان انن تم تہ ات حالس مز کی تہ شرک تہ شکارن یم چھ مطمئن گمت نڈر گمت یم چیز نش کہ یمن یہ اکھ گیرن واجن آفت اللہ تعالیٰ سندی عذاب یا یہ قیامت اچانک اور تمن آس نہ خبر تہ کہین تھی فرمائیو کہ یہ مین وت بس خدائس کن دعوت دیوان بچس بصیرتس پہ اور مین تابے دار تھی اور اللہ تعالیٰ چھ شرک نش پاک اور بس مشرکو مز اس سوز نہ تہی برو مگر مرد پیغمبر بنائت یمن کن سود وحی اس کرن قصب والیو مز تو کیا یم چھ نہ زمینس مز پکمت ٹکمت یم وچان کیا انجام گو تمن لکن ہند یمن برہ گزرے اور آخرت تو گھر چھ بدرجا بہتر تمن لکن خاطر یم تقوا اختیار کرن تو کیا تو چھ نہ یوت تہ سمجھن. سورہ یوسف امیک یم آخری آیات آخری رکو شبق آیات واقعی تفصیلات آئے پتمہ ہفتہ مکمل چونکہ یہ سوال اس کرمت مل جل کر قریش مکہ اور یہود مدینہ یہود سشناون سوال مشرکن پتشتراون سوال کمن حضرت نبی اکرم صلی اللہ علیہ وسلم سوال کرنے کا مقصود چھ آسن یہ کہ اگر معقول کات ملے صحیح کات آئی برونہ کن تو تسلیم کرو حق مانو اور سوال اخ منشا آسن مخاطب کن پہ خاموش کرن امس گھس نو جواب نیرن اسیحا موقع عام طور سے چھ لکن یہ ذہنیت آسن مولوی صاحبس کرو سوال یہ کرن بے بس سارنی گھس فکر ترن امس پایا ویا تو ہر درم انسان سوالات چھ آسن ہچن خاطر کی بلکہ
پننس غلطس سپورٹ خاطر پننس زدس برقرار تھاون خاطر تہند سوالات آسان قریش گسن یہودین نش یہود ہچناون سوال یت سوالس ہیکو نا نبیس ورائے کہین جواب دت اگر تمو جواب دت تیل تم نبی حضرت رسول اللہ صلی اللہ علیہ وسلم تمہ آئی جواب دن تتھ کن جواب دن یہودن تشن تم تفصیلات پائے کی من پتم کتاب آس آسان بروہ کن امی باوجود چن تم تیز صاف وضاحت ہیکن کرت کی ایت حضرت رسول اللہ صلی اللہ علیہ وسلم شکر یلی حضور صلی اللہ علیہ وسلم تفصیلات فرمائن عقلی امکان چھ زٕ ترٛےٚ نمبر اکھ چھ یہ ممکن یم آسہ ہن تمہِ دورٕکۍ موجود یمو چھ یہ واقعہ پانہٕ وٕچھمُت یم ہیکن ؤنِتھ اصل پٲٹھۍ اکھ شکل چھ یہ دوٚیم شکل چھ یمو چھ پوٚرمُت لیوٚکھمُت زبردست ماہر تعلیم یمو آسہ پٔتمٮ۪ن کتابن مطالعہ کوٚرمُت یہ سورُے واقعہ آسہ یمو پوٚرمُت اصل پٲٹھۍ امہِ ذٔریعہٕ ونان ترٛیٚیِم امکان چھُ کٲنٛسہِ ہِنٛدۍ شاگِردٕ چھِ یِم اختیار کَران کٲنٛسہِ ہِنٛدِس درسَس منٛز چھِ بیٚہوان ییٚتٮ۪ن یہِ سورُے واقعہ تفصیٖلن آو تہٕ یِمو بوٗز یِمن چھُ ذہن اصل یِمو تھوٚو یاد یِم چھِ زٕ ترٛےٚ امکانات وننٕکۍ اللہ تعالیٰ چھُ یِمو منٛز أکسٕے امکانس نفی کران دۄن امکانن چھُنہٕ نفی کران کینٛہہ کیازِ تِمن ہِنٛز نفی کرنُک اوس نہٕ ضروٗرت اللہ تعالیٰ فرمان ذالک من انباء الغیب یا رسول اللہ صلی اللہ علیہ وسلم یہِ واقعہ چھُ سورُے کمو منٛز غٲب چھُ خبرو منٛز امبا چھُ جمع نبعن امبا الغیب غیب کی خبرو میں سے ہے یہ واقعہ نوحیہی اس کو ہم وحی کرتے ہیں الیک آپ کی طرف وما کنت لدیہم تُہۍ ٲسِو نہٕ تمہِ ساتہٕ تِمن نِش موٗجوٗد اِذ ییٚمہِ ساتہٕ اجمعوا امرہم تِمو پنُن معاملہٕ پۄختہٕ کوٚر کہِ وۄنۍ چھُ یوٗسف علیہ السلام ترٛاوٕنۍ کتھ منٛز مٲلِس نِش باوقار بننہٕ خٲطرٕ چھُنہٕ کٕہٕنۍ علاج اتھ چھُ اکوے حل نہ رہے بانس نہ بجے بنسری اس لیے یوٗسف علیہ السلام ترٛاوہون کیٛاہ لگاوہون مارہون پتہٕ چھِ أسۍ مول وتکوٗنو من بعدہ قومن صالحین امہِ پتہٕ بنو أسۍ نیکوکار پانے پتہٕ چھُ توبہٕ کرو تو یا رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ یِم معاملہٕ تِم پۄختہٕ ٲسۍ کران تدبیٖر ٲسۍ کران تمہِ ساتہٕ ٲسوٕ نہٕ تُہۍ موٗجوٗد وہُم یِم کوٚرُن ییٚلہِ تِم تدبیٖر ٲسۍ کران مٲلِس کِتھ کٔنۍ وَنو کِتھ کٔنۍ نِمہون یہِ یوٗسف علیہ السلام کیاہ کرہوس یِمو تدبیٖرو وِز ٲسوٕ نہٕ تُہۍ تتٮ۪ن موٗجوٗد اچھا ٹھیٖک چھُ تدبیٖرو وِز ٲسۍ نہٕ موٗجوٗد کِہینۍ تو ٹھیٖک ہے براہ راست بوٗز نہٕ نبی علیہ الصلوۃ والسلامو یہِ سوال چھُ مُمکِن چھُ پوٚرُکھ ما کٲنٛسہِ نِش بوٗزُکھ ما کٲنٛسہِ نِش یہِ چھِ سارنٕے عربہٕ کِس أکِس أکِس فردس پاے کہِ اِنہو نہٕ کسی سے تعلیٖم حاصِل یِمن ونان نبی اُمی صلی اللہ علیہ وسلم جنو نہٕ کسی سے تعلیٖم حاصِل نہ کہِ کٲنٛسہِ نِش پوٚرُکھ نہٕ کٲنٛسہِ ہِنٛز شاگِردی کٔرٕکھ نہٕ اِختیار لیکھُن پَرُن زاننٕے نہٕ ما کُن تتلو من قبلہ من کتابن آپ اس سے پہلے کوٚر یہِ چھُ سورہ عنکبوتس منٛز ما کُن تتلو من قبلہ من کتاب اس سے پہلے آپ کوئی کتاب نہیں پڑھتے تھے ولا تخطہ بیمینک نہ ٲسۍ بہٕ پننہِ دستہِ مُبارکہٕ سۭتۍ لیکھِتھ ہٮ۪کان اِذن لرتاب المبتلون پھر تو باطل پرستہٕ شک کرتے دپان ہو یہِ چھُ پوٚرمُت لیوٚکھمُت أمۍ چھُ اوٚنمُت تو نہ چھُ تگان لیکھُن ہاں نہ چھُ پرُن تگان اُمی یِمن سٲری ونان حضوٗرنٕے یوت نہٕ کینٛہہ عربس ٲسۍ سارنٕے ونان اُمی کیاہ ونان نبی علیہ السلامن اوس اکہِ دۄہ فرماوُن رٮ۪تھ چھُ کُنہِ ساتہٕ آسان کُنہِ تٕرٛہ کُنہِ ساتہٕ آسان تٕرٛہ بُخاری مُسلِمس منٛز چھِ رِوایت فرموک نہنہٕ اُمتن اُمی یوٗن أسۍ چھِ اَن پَڑھ أسۍ کیاہ چھِ اَسہِ شہرو ہا کدا وہا کدا وہا کدا اکھ وقت یکوٗن ہا کدا وہا کدا وہا کدا رٮ۪تھ چھُ کُنہِ ساتہٕ آسان یوٗت یوٗت تہٕ یوٗت کۭژاہ گٔے کُنہِ ساتہٕ چھُ آسان یوٗت یوٗت تہٕ اکھ اوٚنگٕشتہِ مُبارک تھوٚو کٔڑِتھ کٔژ گٔے کُنہِ تٕرٛہ گۄڈنٮ۪تھ فرموک ہم کیاہ ہے اُمتن اُمی یوٗن اگر کٲشُر ترجم کرو أسۍ چھِ اَن پَڑھ جماعت أسۍ کیاہ چھِ لقب اُمی ہے لیکن علم کے دریا بہاتے ہیں لقب چھُ اُمی مگر علم کے دریا بڑے بڑے دنیا کے فلاسفر اور عقل مند ان کے علوم سے حیران ہیں ومن علومک علم اللوح والقلم ہاں لوح و قلم کا علم بھی آپ اسی کے علم سے ہے آپ کا علم بلکہ امیُک ترجم چھُ تھوڑا زیادے پہن ومن علومک علم اللوح والقلم آپ کے علوم میں سے لوح و قلم کا علم ہے وہ بھی اسی علم میں سے یعنی اللہ تبارک و تعالیٰ کوٚر تمہِ کُے علم براہ راست عطا حضرت
نبی اکرم صلی اللہ علیہ وسلم کونسی دی شاگرد دی ورائی، ورنہ یہ اسباب جتنے علوم کے ممکن تھے وہ آپ کے پاس کوئی نہیں، کہاں سبب اس نے ظاہری یمن یم علوم حاصل کرنے. بلکہ سورہ یوسف ایتن شروع گسن تیتن گوڑنتی فرمان وَإِن كُنْتَ مِنْ قَبْلِهِ لَمِنَ الْغَافِلِينَ. آپ اس سے پہلے اس واقعے سے بھی خبر تھے نا زرس پہی امی واقع ایتے کہ نو علیہ السلام الواقع شو سورہ ہود اسمس اللہ تعالیٰ فرمان ذَلِكَ مِنْ أَنْبَاءِ الْغَيْبِ نُوحِيهِ إِلَيْكَ مَا كُنْتَ تَعْلَمُهَا أَنْتَ وَلَا قَوْمُكَ مِنْ قَبْلِ هَذَا. امبران نوشبت تو ہی زانن نوست ہون قوم زانن، تو یہ علمک ساری ذرائع منتفع گئے، وہاں موجود بھی نہیں تھے، پڑھنا جانتے نہیں کہ کہیں مطالعہ کیا ہوگا اور کسی کی شاگردی اختیار کی نہیں. ات کچھ سبب چھتے لیے واقعی تیمی آئی وانن کی تورات اسمزتشن ییس وضاحت، اتنی وضاحت تورات میں نہیں، انجیل میں نہیں، موجودہ تورات اسمز پڑھی یوسف علیہ السلام الواقع پھر قرآن سے ملا کر دیکھو یہاں کے حقائق ہی کچھ اور ہیں. ایک اس ادنا عقل والستے اگر گوھر کری وہ کہے گا یہ بن جانب اللہ اللہ کی کیا ہے وحی ہے، یہ چھو خدا اسند وحی اور وحی شیون کبھی اس پہ پیغمبر اس پر. تو حضور صلی اللہ علیہ وسلم نے ہوند نبی آسن گیسے سب تنیز گیسے شک و شبہ کہتی، لیکن ہو بندہ جس نے سوال کیا ہو حق تلاش کرنے کے لیے، یہاں تو سوال ہوا تھا زد قائم کرنے کے لیے، زد پر اڑے رہنے کے لیے، مقصود و سوال اکسوئی جواب مل گیا اس کے باوجود ایمان نہیں. او بندے خدا کہاں دی اینیائی جواب یوت علمی تحقیق کر پیش مخاطب کرس تلتی تینیائی بوتھی بوتھ کتنا دکھ ہوتا ہوگا. نبی علیہ السلام علیہ وسلم دل مبارک اوہی شو سیتی پیون حضوراں تسلیتی دن اللہ تعالیٰ سیتی دیون کیا یا رسول اللہ تو ایمو گشو رانج کی ہے، ان کا تو کام ہی یہی ہے، یہ مائنن نہیں ایمان سوری تھوک بروک کہیں ایشن سحل تحت ماحول اسمز یوسف علیہ السلام واقع ونن تفصیلات ونی نمی آئی یہ ونن کی بنی اسرائیل اس بسن کنان اسمز تیم ویت کوت مصر ات کیا وجہ شوید کارن پورو یوسف علیہ السلام واقع پایا اس یہ اگنا وین تھی یہ ات سوال اس جواب ونن کوئی تھا یہودیوں میں سے خال کوئی. نبی علیہ السلام اسی مدینہ پاک گئی بخاری شریف اسمہ شریفات صحابی شی یہودین ہی بڑبار عالم عبداللہ ابن السلام رضی اللہ تعالی عنہ زبردست عالم زبردست عالم. حضور فرمو اگر کہا جنتی چوچن زمین اس پر پکن دیکھ لو عبداللہ ابن السلام کو. نبی علیہ السلام ویت قبا ہجرت کریت ونچی مدینہ پاک واتنے عبداللہ ابن السلام ویت تت میں چھے ترہ سوال کریں یمن ہے کہ نبی اس ورائی جواب دیت ترانوے سوال کری نبی علیہ السلام ان چھو ساری مبارک اتکین امپت جبرائیل علیہ السلام ان ون تشریف تیمون میں من تران سوال ان ہن جواب عبداللہ ابن سلام اتک سہاشو مگر یہود ان ہن دشمن کس جبرائیل گو یہود ان ہن کہ تاسناوان چھو پتیم ہے حضرت جبرائیل علیہ السلام تو سگو یہود ان ہن دشمن سوال آس چھو پرفیکٹ بھاس چھو سانن ایمان اشہدو اللہ الہ الا اللہ یا رسول اللہ علیہ السلام اگر یہودین میان لج پائے امیون ایمان تیمہاز بندو میں خلاف تیل گتول میون مرتب کیاشی یہودین مز میانی گھر موجودگی مز پرسیوتی مانتی چنانچہ نبی علیہ السلام بگیتی وہ مدینہ پاک اندخ تشکیل انچن عبداللہ ابن سلام سنس کرسے پائے حضور تیم اتی پاردس مز کروک یہودین دسک دعوت اتکن ایمان اینیو یہود جماعت ہے بڑ بڑ سروہ آوردہ نبی علیہ السلام فرم کیف فیکم عبداللہ ابن سلام عبداللہ ابن سلام سن کیا رتب تحمز قالو ہوا اعلمنا وابن عالمنا وسیدنا وابن سیدنا وہ ہم میں سب سے زیادہ جاننے والا سب سے زیادہ جاننے والے کا بیٹا سب سے بڑا سردار ہمارا سب سے بڑے سردار کا بیٹا. نبی علیہ السلام فرم اگر سان ایمان تیل کیا شوانن تو بس خدای بچے انس تنیش سان ایمان اللہ تعالیٰ کرنیس رحم تنیش. نبی علیہ السلام کو عبداللہ ابن سلام نالو تیمو ان تشریف تیمو پڑا شہدو اللہ الہ شرنا وابن شرنا یہ اسمز بدترین بدترین سننے چوش حضرت عبداللہ ابن سلام کو کرے ہونا گھڑنے تھی آرازہ کریم پائی لج تو یہ محاذ بنین خبر کیا کیا بارال ایم پت حضور سن کرے جواب اللہ تعالیٰ سن طرف اتمام حجت یہودین پر ایسے بھی تھے قرآن پاکیل یہودین خباست ونن بار بار
بسا اوقات چھ جائے جائے یوان سوائے یمو تمو مز ایمان اون تات من چھ آسا مقصود عبداللہ ابن سلام تہ یتی ہی کی صاحب واریہ کم یمو یہودیو مز کیا کور ایمان ورنہ اکثر تو اسی طرح رہے تو یا رسول اللہ صلی اللہ علیہ وسلم یت صاحب سورہ یوسف بوزناؤن پت واقعہ ان پت ون کیا رود بکایا تو گس نہ یم ایمان نہیں دل مبارک سوس راجی گسن اللہ تعالی چھ فرمان وما اکثر الناس بمؤمنین ولو حرستا یہ اچھ ون گرامر مطابق جملے معترض ہے میں پڑھ جان بوجھ کر ولو حرستا اچھ ون جملے معترض بھائی جملے معترضہ کیا گو جملے معترضہ گو امام ابو حنیفہ اللہ تعالیٰ کرنا رحم تم فرمو فرمو چھ امام ابو حنیفہ سید منشر ہو جملے اچھ ون جملے معترضہ کیا ہو کہیں نہ مش ون امام ابو حنیفہ فرمو مز باغ لگو مز جملہ خدا کرنس ات پتمس بروٹمس سی واٹ کی ات ون جملے معترضہ اس دون اکسی جملس مز باغ ان اتھے کن خبر قمر صاحب دپر کر ولو حرس تو مش پائی یہ قرآن پاک بروٹ کن اصل وما اکثر الناس بمؤمنین اکثر لکھ انو ایمان ولو حرس اگر چاپ ہرس کریں اس اصل چیز اور اکثر لوگ اگرچہ آپ ہرس کریں ایمان نہیں لائیں گے خبر آؤ سن اس کو کہتے ہیں جملے معترضہ بہرحال اگر چھ تھی کوتا تھی کوشش کرو تہد مطابق گیو وی مسئلہ حل یم گھن وی کیا آنے ایمان لیکن اکثر لوگ ایمان لانے والے نہیں یہ دلائل واضح گھن پت تنند ایمان یہ ہر درم ہے ان کم یہ سوال کورمت امی نیت قبل اس کے کہ برونہ کن پکو پتم لٹ کور میں تھوڑا اشارہ یت کرو تھوڑا بھی وضاحت اللہ تعالیٰ فرماؤن یہ غوب کیو خبروں مز کمو مز ز چیز اخ علم الغیب بیاکھ امبا الغیب کیا علم الغیب امبا الغیب علم الغیب گو غوبک علم سو خزان یت نش نکون چیز کھٹت سو چھ صرف حضرت اللہ اس لیے عالم الغیب چھ صرف کس حضرت اللہ جل شان مخلوقو مز ہیکو نس تنت کیا عالم الغیب البتہ تمہیں غوب کی خزان مز دسن خبر کیا دسن تم مز واریہ حصہ یمس یوتہ مرضی گیس تمس دتن ساروی کھت زیادہ دتن حضرت نبی اکرم یل گڈنت ونان یہ چونکہ اصل تگان ون تیود کھین لکھ دپان نم علم غوبی مانن نم مانن ہو حضور وون قیامت نشانی گڈنت نبی علیہ السلام فرمو قیامت کیا یہ فتن کام ان یمس صاحب صوبس کیا گھن بت حالات ہاں تم تفصیلات تھیک ون یہ سوری کیا علم غب نم ون سوراقہ ابن مالکس تھوک ون ٹھہ لاگ نئی ہاں کسرا سند کیا کڑ ہاں ٹھک اک دہ زبردست کیا ون گڑس پہ کرنے سوار یہ علم یہ علم غب ات ونو غب چی خبر کیا ونو یہ آئی بے شمار دن نبی علیہ السلام مگر عالم الغیب کوشر پٹ اگر تھوڑا یہ سمجھ ذہنس قریب کرنے خاطر غوبک ٹھیلو پروردگارس نش ام ٹھیل مز یمس مز یہ مرضی یمس گیس آو سم قرآن پاکس مجھ سراحت قل لا یعلم من فی السماوات والارض الغیب الا اللہ آپ جان لیجئے آپ ان کو کہہ دیجئے زمین و آسمان میں غیب اللہ کے سوا کوئی نہیں جان غوب چھ زان صرف کس حضرت اللہ تم مز یمس یہ مرضی گیس تمس کرن تیوت عطا ٹوٹس نبی صلی اللہ علیہ وسلم کرن ساروی کھت اسے اس استاد اک فرماو اگر سارے مخلوقات علم رلاو پت کرو حضور ہندس علم سید مقابل سارے مخلوق علم چھ قطر اک حضور ہند علم چھ صلی اللہ علیہ وسلم اک سمندر کیا چھ پتہ اگر حضور ہند علم کرو مقابل خدا سندس علم سید نبی ہند علم چھ قطر کھوت تہ کم اللہ تعالیٰ سن علم چھ سمندر کھوت تہ کیاز حضور ہندس علمس چھ لمٹ اک حد اک اللہ تعالیٰ سندس علمس چھ حد کہیں اس بے حد آس تت کت ہک محدود ہک نا غیر محدودس وات آئی واز کت سمجھ تو اس لیے تھو یاد اک گو علم غیب بیا گو امبا الغیب اللہ تعالیٰ ہند ٹاٹن پنن کیا کتہ دوستان خدا ون اکس وات پکن پکن ٹھے زی نیچو امس تھے زی ات کن ناو چھنا بوزمت ات کیا ونو غب چو خبر مز دس اخ خبر آئی واز کت سمجھ کتہ دوست خدا ون ہاں پگہ کیا ون یہ مے دہچہ بہہ بج مارن
دوچ باي بچ مے یت کین گس پگا فلاں ہفتس مز از با فلاں دو گزرے مت یا فلاں گزرے یم گے سری کیا یم گون علم غیب. ہا یہ ہک نہ ونت کائنات کس اکس اکس مونس سندس شکمس مز کیا چھ یہ کوئی نہیں بتا سکتا. و یعلم ما فی الارحام رحم مادر میں کائنات کن تمام ذریاتن ہندن رحمن مونس ہندن رحمن مز کیا چھ یہ کون جانتا ہے صرف آواز کا سمجھ اس کو اللہ کے سوا. تو یہ گو علم غیب ہو کیا گو آواز کا سمجھ. تو یوسف علیہ السلام کا واقعہ بھی کس میں سے ہے؟ انباء الغیب میں. اوہ تو انہوں پت ملے حضرت شیخ سعدی سن گہے بر تاری میں آلہ نشینم گہے بر پشت پائے خود نمی بینم کنسا چاہسن خبر کا دیش خبرتی اوچن اور کنسا چھن خورشتی پائے آسن. بہرحال یا الحمدللہ پت ملے تے مضمون بھی آ ہوئی کہنے ذہن اس میں ان پت فرمان حضرت نبی اکرم صلی اللہ علیہ وسلم اللہ تعالیٰ خطاب کرے یہ دی نمان نک وجہ دلیل یہ باوجود ممکن ہو سی کہ ام دپیان امیش تنخواہ ضرورت امیش ملن اتھ پہ تنخواہ کیا ملن یتن یہ تنخواہ کات یون تتن چھ پت اصل کات تہ کیا گژھن اتس امیش پن مطلب امیش پن مطلب اوشن مولوی صاحبن اس کات تہ وسن زیادہ ہٹی بون کیا امیش رت پت نیون اتھ پن تنخواہ جموک وازل لکھ تہ دپن اتس مولوی صاحب چھ کام یی امیش کرن یی امیش وانن باقی زیادہ گژھن مولوی صاحبن ہندن بیانن سنن ہاں واریا ون یہ زیادہ نہ گھسان امس گھو خراب نعوذ باللہ من ذلك کیا امس اخ پت کن کیا اللہ تعالیٰ فرمان وما تسألهم علیہ من اجر یا رسول اللہ صلی اللہ علیہ وسلم تو چون اخ پت ہمان کیا منگن اجر منگن کا مزور منگن کیا یوس میں مزور کی خوف ہمان بوزن کیا گھسان گوب گھسان. ہاں ان ہوا الا ذکر للعالمین یہ تو صرف نصیحت ہے تمام جہانوں کے لئے اس سارنی دنیا خطر کیا نصیحت کس تل پانس فائد کمس آسی پانن آخرت ضرورت کس کر پانس برباد پننے مطابق سوچ پانے باقی آپ اس پر کوئی اجر نہیں مانگتے تو چھنے یمن اجر مانگا تو تیل چھنے اجر مانگن مولی صاحب اس اجرت جائزی یہ بیاق سوال مولی صاحب ان اجرت اگر جمعہ پڑھنا آون پنج وقتہ نماز پڑھنا آون یہ جھوٹ مسئلہ تھا کو نوین کے تشریح کر مختصرا اتھ مز شروع مز اختلاف امام ابو حنیفہ رحمۃ اللہ علیہ اس نے قائلی کن عبادت پہ اجرت رکھنے کی امامتس پہ تم کہین بیانن پہ تم کہین اور اذان پہ تم کہین کن کہاں پڑھنا ہے قرآن پاکش تعلیم دی فقہش تعلیم دی امام صاحب سختی سان منع کرن جائز چھ باقی تر امام اس قائل گڑ پٹھے جائز چھ پتم احناف یم فقہ احناف ہے تمو یل وہ صورت حال اگر نہ تنخواہ ات پٹھ تھاو کہیں سکس پڑھتے یل نہ امام سکس کر امامت پنج وقت نمازن گو ات روزنے امام بانگ تہ گژھنے ٹائمس پٹھ کہیں مسائل ہیچناون وول تہ روزنے کہیں ہاں قرانش تعلیم دن وول روزنے کہیں کیا اپچ گھرش فکر سارنی نتیج گژھ دین گژھ چوپٹ بند دروازے گژھ یہ گژھ ختم سورے مسئلہ اس لیے دیت حنفی مسلکس مز کل پانچن چیزن ہندس تنخواہ سے اجازت اصل پر سمجھو سو کسن بس یہ مجبوری سب تاکہ یہ مولوی صاحب امس اس من پانچن کامن اجرت دمو یہ کریم پاس کامہ اصل پر یم چھ تم کامہ اگر انسان کمانس لوگ یم ہیک نہ تیل سود کرت یم ہیک تیلے کرت یل سو ہات فیصد پنن پان ان خاطر کیا کرے فارغ تم چھ پاس کامہ اخ امامت اذان واعظ خطاب یوس کر فقہ مسائل ہز تعلیم اس دی قرآن پاک اس کیا دی بس یہ من پانچن پہ چھ مجبور اجازت اگر کس مولوی صاحب چلونا آس گھر بہتر چھس یہ مندی کر بہتر چھس آواز کا مگر جائز چھس کھا ات پرواہ کی تاکہ اس پانچ وقت نماز پڑھنے ورنہ سہ ہیکہ بدل کام کر اہن سہ آس خاص پہ ہپر پیٹ کن اوبر دانی چھ تیار اتس امامت تھو تی مہ فی الحال پن مجبوری مکلو سہ نماز اصلس یس بیا کا مسئلہ صبح یس بدل صبح آس تھوکمت پہ سہ کت ہیک وتھت اس لیے امامت یا پنج وقت اذان ہیک تیل دس ٹائمس پہ مسائل پڑھت پڑھنت ہیک تیل یل سن پان آس امہ خاطر کیا کن فارغ کورمت اگر ہپر گریش کام کر مسئلہ ہیک نہ اخ تہ ونت کہین سہ گارنٹی کہین ہیک نہ ونت قرآن پاک تعلیم دن کہ ات چھ ترجم ات چھ الفاظن ہز تحقیق کرن صحیح مطلب وننچ کوشش کرن یہ نہ کھانا زمین ڈور پہ تو پتہ ون سیود ات چھ گوڑ کیا پیون کرن یل ات محنت کر محنت سہ ہیک نہ روزگار کمائت
یمن پانٛژن چھُ اُجرت جٲیِز، پانٛژو علاوٕ چھو نہٕ اُجرت جٲیِز، آو حظ کَتھ سَمٕجھ؟ یِمن چھِ مجبوٗری. لِہذا ماہِ مُبارکس منٛز مشامس منٛز ختمہِ قۄرانس اُجرت رَٹٕنۍ تراوی منٛز ہرگِز چھُنہٕ جٲیِز کِہینۍ. متہٕ پٔرِن چھُنہٕ کیاہ وَنان یہِ ختمہِ قۄران علم طرح پٲٹھۍ پٔرِن، مگر جٲیِز چھُس نہٕ کیاہ رَٹُن، کیازِ اَمہِ وَرٲے تہِ بَچہِ دیٖن، دیٖن بَچہِ. اعتِکافَس اوٚنُکھ بٕڑا رٔٹِتھ، لگووُکھ زبردستی محل والٮ۪ن چھُنہٕ کٲنٛسے توفیٖق، لگووُکھ بٕڑٕ کوٚت، ٲسۍ نہ برونٛہہ اَنان أمِس دِوان ریٚتۍ پَتہٕ کیاہ دَہہِ دۄہہِ پَتہٕ کیاہ تَنخواہ، یہِ چھُنہٕ جٲیِز. محل وٲلۍ تہِ گۄنہگار تہٕ سُہ تہِ گۄنہگار. یہِ تو اللہ کی عبادت، اَتھ پٮ۪ٹھ کیاہ اُجرت رَٹٕنۍ؟ اَتھ میلہِ اُجرت قیامت کہِ دۄہ، سُہ چھُ ییٚتی ژھانڈان بنٛدن نِش. آو حظ کَتھ سَمٕجھ؟ اگر اگر کٲنٛسہِ آسہِ گُزار چَلن وول ہَپٲرۍ، تٔمِس پَزِ کوٗشِش کیاہ کَرٕنۍ؟ دیٖن چٮ۪ن سارنٕے کامٮ۪ن چھُ یِہوے، آو حظ کَتھ سَمٕجھ؟ تٔمِس پَزِ بدلٕنۍ کوٗشِش، آسٮ۪س نہٕ تیٚلہِ چھُس جٲیِز، اور تَمہِ ساتہٕ چھُس بہتر رَٹُن تاکہِ سُہ ہیٚکہِ دیٖنٕچ کٲم صحیح طور سے اَنجام. حضرت ابوٗ بکر صدیٖق، یہِ چھُ زیوٗٹھ مسلہٕ، اگر أتھۍ یوت بہٕ تشریح کَرٕ یہِ گژھِ واریاہ طویٖل. حضرت صدیٖق اکبر رضی اللہ تعالیٰ عنہُ ٲسۍ یُتھُے خلیٖفہ بَنے، تو دوٚیمہِ دۄہہِ تُل تِمو کَپر بۄخشا تہٕ درٛاے کٕننہِ بازر، راتھ بَنٲیِکھ خٲلی، بیٚیہِ دۄہ کیٛاہ تُل؟ حضرت عمر رضی اللہ عنہُ ابوٗ عبیدہ ابن الجراح، حضرت اگر تُہۍ گٔژھِو پَلو کٕننہِ، اُمَتَس کیٛاہ بَنہِ مسلہٕ، کُس کَرِ حال حکوٗمتٕچ؟ دوٚپمَکھ عیال کیٛاہ، عیالَس کیٛاہ کَرِ، اہن حظ گَرٕ چھِم کھیٛالناوٕنۍ، شُرۍ چھِم، خانٛدارٮ۪ن چھِم. دوٚپمَس نہ حظ اَتھ چھُ کیٚنٛہہ حل کَڑُن، تُہۍ یِیِو اَسہِ سۭتۍ. نی سۭتۍ کٔمۍ؟ أمیٖر المومنیٖن نیوٗ کٔمۍ سۭتۍ؟ حضرت عمر فاروق. ابوٗ عبیدہ ابن الجراح ٲسۍ وزیٖرِ خزانہ اُمَتٕکۍ گۄڈنِکۍ، أتھۍ حظ أمِس تھٲیِو کیٛاہ وَنو وزیٖر تھٲیِتھ بیت المال منٛز، یِمَن دیٖزیوس. حضرت ابوٗ بکر صدیٖقو فرمو، تۄہہِ لوگوس بہٕ پھشَس، مےٚ چھُ مُشکِل یہِ بیت المالُک رَٹاوُن، بہرحال پیوکھ رَٹُن. یُتھُے اِنتِقال برونٛہہ کینٛہہ دۄہ کوٚرُکھ حضرت عایشہ رضی اللہ عنہا فرمو، وٕنیُک تام چھُ مےٚ دَپان دۄن ؤرۍ یَن یوٗت تَنخواہ روٚٹمُت بیت المال منٛز، مےٚ چھُ پرٛٮ۪تھ ساتہٕ اَمِچ پریشٲنی روٗزمٕژ. ژٕ کٔرۍزِ کٲم، یُتھُے بہٕ نیرَے میٛانہِ قرضہٕ منٛز وٲلۍزِ یہِ دیٖزِ واپَس تِم، بہٕ گوٚژھُس نہٕ خۄداے سٕنٛدٮ۪ن کامٮ۪ن اُجرت رٔٹِتھ گژھُن دُنیا منٛز. یُتھُے حضرت عمر فاروق رضی اللہ عنہ بوٗز، تو تِمو چھُ زارُ قطار ووٚدمُت، ریشہِ مُبارک گٔے تَے، ابوٗ بکر یِنہٕ والٮ۪ن خٲطرٕ تھوٚوُتھ مُشکِل کھڑا کٔرِتھ. اَمہِ پَتہٕ رٔٹ حضرت عمر رضی اللہ عنہ خِلافت، دَہَن ؤرۍیَن نیوٗ تِمو تَنخواہ، دَہہِ وُہٕرۍ بَرنووُکھ سورُے واپَس. سَمجھان چھُو حظ؟ الحمدُاللہ وٕنکٮ۪ن تہِ چھِ یِتھۍ اللہ تعالیٰ سٕنٛدۍ بَندٕ. اَسہِ چھِ مزالم سہارنپوٗرَس منٛز وٕنکٮ۪ن پانٛژھ اُستاد، یِمو الحمدُاللہ زَبردست تَگو دۄہ کٔرِتھ یہِ ژھُنُکھ فارغ کٔرِتھ پان تَنخواہ نِش. اگر قسم دیٖن کا کام کِس کے لیے ہونا چاہے؟ اللہ کی رضا کے لیے. علامہ انور شاہ کشمیٖری رحمتہ اللہ علیہ نَس 700 رۄپیہِ میلان دارالعلوم دیوبَند تَنخواہ. کٔژ رۄپیہِ؟ 700 رۄپیہِ. تِمن آیے جامع اظہر پٮ۪ٹھ تَمہِ ساتہٕ مُطالبہ کہِ تُہۍ أنِو تشریٖف یور، 10,000 دِمہو. کٔژ؟ 700 رۄپیہِ تہٕ 10,000 چھا جوڑ پانہٕ ؤنۍ کانٛہہ؟ دوٚپنَکھ مےٚ چھِنہٕ تِم 700 گژھان خرٕچ، بہٕ کیٛاہ کَرٕ تُہنٛدٮ۪ن 10,000. پَتہٕ ٲسۍ شاگِردَن برونٛہہ کَنۍ وَدان، اَنوَر شاہ کیٛاہ موٗہ لے کَر جایا گژھ، جو پَرہاتا اُس کا معاوضہ لیتا ہے. آو حظ کَتھ سَمٕجھ؟ کاش یہِ سانٮ۪ن مولوی حضراتَن یہِ فِکرِ تَرُن، مگر بدقٕسمتی بَنومُت مقصوٗد صرف روزگار، کَماوو کِسی طرح جمع کَرو خوٗب پیسے، یہِ تہِ بَنو ٹھیٖک چھُ جٲیِز، بہٕ ہٮ۪کہٕ نہٕ، مےٚ ووٚن تۄہہِ مسلہٕ صاف، بقدرِ ضٔروٗرتھٕے گوٚژھ آسُن. ییٚمِس بدل ہُپٲرۍ گُزارٕ آسہِ چَلوُن تٔمِس پَزِ نہٕ. اور دوٗسرو کی بات چھوڑو، داوٗد علیہ السلام، حضرت داوٗد علیہ السلامن ہُنٛد واقعہٕ چھُ قۄرانِ پاکَس منٛز. سیدنا حضرت داوٗد علیہ الصلاتُ والسلام ٲسۍ بیت المال منٛز تَنخواہ رَٹان، زبردست اِنصافٕچ بادشاہت ٲس. تِم چھِ اِنصاف چھُ بنی اسرایلَس منٛز چھَنہٕ تِژھ حکوٗمت زٕہٕنۍ روٗزمٕژ یِژھ داوٗد علیہ السلام نِس دورَس منٛز روٗز. یِم چھِ بعض اوقات بحث بدلٲیِتھ، شکل بدلٲیِتھ لُکن منٛز گژھان پرٛژھُن، داوٗد کیُتھ؟ سٲری چھِ تعٲریٖف کَران، تا حظ کُس اِنصاف آسہِ ہے، کُس خٲر مخلوٗقَس وٕنکٮ۪س تِہِنٛدِ سۭتۍ. اللہ تعالیٰ سُنٛد نِظام اَکہِ دۄہ دۄہ داوٗد علیہ السلام پرٛژھنہِ یِہوٚے، بہٕ سَمکھیوکھ نفرا اَکھ، یِمو چھُ شکل بدلومُت، دوٚپُکھ داوٗد کیُتھ؟ دوٚپمَس داوٗد علیہ السلام، تَس تٔمِس کیٛاہ پرٛژھُن، شاندار اَسہِ ہے خٲرٕے خٲر، مگر أڑۍ رۄس چھَس خٲمی، أڑۍ رۄس چھَس. داوٗد علیہ السلام، چوٗنٛکہِ وٕنیُک تام چھَنہٕ مےٚ یہِ خٲمی ؤنمٕژ، دوٚپمَس بنٛدے خۄدا کیٛاہ چھَس، کیٛاہ خٲمی؟ دوٚپمَس سُہ چھُ رَٹان تَنخواہ بیت المال منٛز، کاش سُہ یِہن تہِ پانَے نِباوُن، تیُتھ نفرا اوس نہٕ. داوٗد علیہ السلامٕے تہِ چھُ وَدان، میٛانہِ خۄداے بہٕ کیٛاہ کَرٕ، کِتھ کٔنۍ پَکناو بہٕ عیال، بہٕ اوسُس مجبوٗرَن یہِ کَران، پَروَردِگارٕے
یہ چھ پز پہ چھ یہ پریشانی یہ فرشتہ سوزمت پروردگارن امس نفر سند شکلی مس موق زارو قطار دعا حضرت داؤد علیہ السلام اللہ تعالیٰ نے دوک چلو وعلنا له الحديد ہم نے لوہا ان کے لیے موم بنا دیا اس بنو ششتر تہند خاطر داؤد علیہ السلام چ ششتر چینل بڑ انا راڑ انا تت کرن موم پٹ پیس تو بناون زرا کیا بناون پنہ ات بناون دست مبارک زرا بناون پت کنن س زرا تت پٹ پکناون نیوخ تنخواہ نش گئی فارغ خبر تہ شوا بوزن حضرت اورنگ زیب عالمگیر رحمت اللہ اورنگ زیب ونکن موجودہ اس سکول من ہسٹری تمن متعلق پڑھنا بد غلط انداز مز پڑھنا تم اس دوست خدا ولی کامل اورنگ زیب عالمگیر رحمت اللہ علیہ تم یل حکمران بنے پنچان ورین ین کر تمو ہندوستان پہ حکومت کتس کالس پت کور تمو تمن تہ یل یہ مسئلہ آو سمجھ کیا ہوتا کیا ہے تمو کر کام تمو کور پن تنخواہ بیت المال مز بن ٹوپی بناتے تھے ٹوپیاں اور قرآن پاک لکھتے تھے قرآن پاک اس لکھن کتابت زان بیس ٹوپی بنا تم کن گر گزار تھی پہ پکنا سمجھان دورش کت نی اوتر تھی پی درس اخت گو مس بہ گوس اوتر مظاہر سہارن پور ریاض الصالحین درس گو مس موجودہ یم اس استاد تک مولانا عاقل صاحب تم نازین تھی ونکن تک شیخ الحدیث تہ بہٹس تمن نش پہرس کھنڈس تو دفتر ملازم آو رجسٹر ہتھ یہ امس ون دس وہ میں نے کہا تھا اس کا کیا کیا دو مرتبہ کا اب تک مجھے رپورٹ نہیں آئی میری تنخواہ کتنی تھی اس میں نے جو بتایا تھا کر بہل سنس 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 یہ امس ون مے ثتر ساس تنخواہ پنچہ وری گئی پڑھنا کس وری پنچہ وری گئی پڑھنا مے ثتر ساس تنخواہ مے اوتان ز کتاب مے ووتو تہ اوتر پہ دفتر والین ون میون نصب تنخواہ کرو کم مے تھو سدائے وی کیاز ونس بہ کیا کران اکوئی کتاب پڑھنا حالانکہ تب دیتو ذمہ داری نظامت کمش مدرسو کو نظام چلاون سوری مے ونو تہ میون تنخواہ کرو کم ات تھو کوتا سدا سو دم حضرت دو مہینے سے وہی ہو چکا ہے پتم دو رتن پہ گو تہ نظام چی چلان تہند گئی وس سدائے ساس ہے دنیا میں کوئی مثال یم یورے کرن مطالبہ سنس تنخواہ کرو سن گورنمنٹ ملازم کال تہ ودن صبح تہ کیا کرو تنخواہ میں اضافہ بہرحال سہ دنیا وہ تو ٹھیک مگر دینی کامین مز یورے کرن میری تنخواہ کم کر دو اب میرے لیے لینا جائز نہیں ہے یہ الحمد للہ سانین بزرگن سانین اقابرن ہند طریق ہونا چاہیے یہی دین کا کام ہونا چاہیے اللہ کی ہاں امام حضرات تشن مایوس گسن کہ یوت کال انتظام گھنہ تیت کال روزن خدایا زار پار کرن خدائے بدلی کرتے انتظام یم دینی کامہ کرہا بہ چانہ رضا خطر ات مز رٹہ نہ بہ معاوضہ کی بہرحال جائز چھ یمن پانچن کامین تو ٹوٹ نبی صلی اللہ علیہ وسلم اس نے یم تہ رٹن اما تسألهم کیونکہ اس وقت تو مسلمانوں کا مسئلہ نہیں تھا کافروں کے ساتھ مسئلہ تھا آپ اس پر ان سے کوئی اجرت بھی نہیں مانگتے ان ہوا الا ذکر للعالمین یہ تو تمام جہاں والوں کے لیے نصیحت دلی مبارکس اس انتہائی رنج گسن تکلیف گسن اندیو یمو حرکاتوں سے یوت صاف واقع ون باوجود سوال صاف جواب ام باوجود دلی مبارکس اس یقیناً گسن ام سیت رنج اللہ تعالیٰ دیون تسلی فرمان چک رسالت کت تہ پیغمبر مانن یہ دم درجک اس سے بڑھ کر تو توحید ہے گڈنکس نمبرس پہ کیا کچھ نشانی وچن یت کائنات مز بکرت ان کو نہیں مانتے خدائس نانن کن تہ کیا دل مبارکس کیا گسان آئے واس کت سمجھ وہ کم من آیت فی السماوات والارض کچھ نشانی کچھ نشانی آسمان تو زمینس مز یمرون علیہا یمن نشانین پر یم گزرن دوہائی وشن وہم عنہا معددون یم چھ تمو نش کیا کرن اعراض کرن تمو نش بت پھرن تمن کن توجہ توحید کو نہیں مانتے آسمانس زمینس مز کچن نشانی جدر نگاہ اٹھا کر دیکھو اللہ کی وحدانیت کی نشانیاں موجود ہے چھنا یت کائنات اس مز سپج اللہ تعالیٰ سند قدرت چھ نشانی زمین کس ات گولس پر چھ اس بیت مزباغ چھ معلق روزانہ آفتاب کا نکلنا شام کو اس کا غروب ہونا دن رات کا یہ تسلسل کائنات سے نظام تمہ آئی سیٹنگ آفتاب اگر بی زیادہ دور گو تو تیل تہ روزن یہ ضروریت کہیں اگر بی زیادہ پان بون وہ تو تیل تہ روزن یہ ساری ترتیب جو اللہ نے اس کائنات کی بنائی کیا یہ ایک عقل مند کو دعوت دینے کے لیے کافی نہیں کہ اس کائنات کا کوئی خالق ہو یتھن یتھس حالات مز سانی کشیر مز ایتھیسٹ یونیورسٹی مز تم ون خدائے نعوذ باللہ من ذلک خدائے اوتر اون دار العلوم اسلامیہ پنجورل نوجوان اخ تی شر اصن ساری دپان یہ دپان خدائے
یہ دبا لکٹ لکٹ شد مفتی صاحب یہ دبا خدا چھ ساری آسان ان کے سامنے تو عجوبہ سوس پنی جائے تھکان بوش دبا کیا خدا چھ نوز باللہ من دار یا رسول اللہ صلی اللہ آپ رنج کیو ہم تے کیا چھ تکلیف گسن قائم من آیت فی السماوات والارض آسمانن تے زمین اس مس کوسا نشانی خدا سی دی وحدانیت یمرون علیہا یمن پٹین کیا کرن گزرن وچھن برتن اصل پر وہم عنها معرضون اور یمچہ تے مونیش کیا کرن اعراض کرن ان پچھ بوتی عجیب آیت وما یؤمن اکثرهم باللہ الا وهم مشركون یمو مز یم اکثر خدا اس پر ایمان تی انن تیم تی انن یت حالس مز کی تمس تی آسان شریک تی ٹھہرا اگر وین کس مانے تو سوتی کیوت شرکس سان اگر کا مانے نی سوتی کیوت مانا حالانکہ شرک سان خدا مانن تو خدا نہ مانن چی ہشی کتا یاد رکھ کیا شرک سان خدا مانن یا بالکل نہ مانن یمن چن کہن وہ بھی ہمیشہ جہنم میں جائے گا یہ بھی ہمیشہ جہنم میں جائے گا یہود مانن خدای اس عزیر علیہ السلام اس دپن خدای سن نیچو عیسی مانن خدای اس ہاں عیسی علیہ السلام ونن خدای سن نیچو سمجھن چھو کا مشرکین مانن خدای اس یمن فرشتن ونن خدای سن کوڑی خدای سن کوڑی مسلمان مانن واری خدای اس قبرن تی کرن سجدہ سمجھ بزرگان دینن ہی نظر و نیاز تی مانن اور اتھے کن طواف تی کرن باقی ایمان لاتے ہیں لیکن ساتھ ساتھ کیا کرتے ہیں شرک بھی کرتے ہیں یہ مانن تو نہ مان قرآن پاک اس مز یہ شرک چھ نفی یہ توحید چھ کتھ آئی واضح کرن امی پت گسن اکس ایمان والی سیکنڈس تی شرک تصور گسن بدقسمتی کوسا چھئیے اس کے باوجود بھی اکثر اسی حال کوسا قبر بزرگان دین انہیدن مزاران پڑ گسن صرف کئی موجود پرین حاجت مانگنے خود کئی موجود پرین ضروریات مانگنے خود تیمن تواب کرن اوڑ تھوان فلن صاحب دسگیر صاحب نے ناو کٹ ایمی گرز دسگیر صاحب گسن خوش سکر میان حاجات روا ایمی آئی کانسیز منت تھوان سری کفر اور سری شرک سمجھن چھو تیلیش تھوان کٹ اسوس مقصود آسن کانسی بزرگ سن مریدن گئے کانسی پیر سن ذریعہ تربیت تمہیں دپن ام واتنے خدا استان ام سنتی گوس میں ثواب روزن جاری پتہ اس قربان کرن خدایا ام ایک ثواب واتنے جکن اس کن امت کرن ٹوٹس نبی صلی اللہ علیہ وسلم انی ناو یا اتھے کن اوڈیس کرن کاش زبا کھاون گریبن ثواب سبو دسگیر سبو اس کن اس یہ موشی دینش خدمت کرمت یوس کن ثواب سمجت سوزی ام سوائت ثواب میں طرف سوچا پننی جا یوڑ احسان کرن کن اوڑ رٹن ونیو ذرا کیا مگر اٹھ بنیو وار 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 شکل وہن یل با دسگیر صاحب نے ناو کہیم کر یل با دسگیر صاحب نے ناو کٹ کر سگچم روئے سوسن مین مصیبتی دور کر یہ تو الٹا ہو گیا ماشاءاللہ کھاتا ہے سمجھ زو چیز چھ الگ الگ آگو پیرانے پیریا کوستی بزرگ سے ناو کرو کٹ کر زبا دوت غریبن ہاں کمن دوت پروردگار یہ پٹ میں ثواب ملے صدقو سکمس گس واتن اتھ اس نہ پرواہ کہ یہ اس ٹھیک حالانکہ اتھ مز تی ونس اگر کان امکی عادی بنن اتھ مز تی گڑبڑ زو چیز تھون مد نظر اگر امس مقصود کس بزرگ ثواب واتن گڈ ون تم ثواب وات کٹ کے ذریعے یوت کن سو صدقات ہند ذریعے اہن حض رپی رپیے دہ ساس دس غریبس سی ثواب وات زیادہ سہ ثواب واتس مگر ماننی کٹ ور امیک مطلب گو دال میں کچھ آئے بس دم کت ثوابس ضرورت دسگیر صاحبس زیادہ کن پن گزرم تین بڑھ بن مالس ماجہ ات دسگیر صاحب الحمد للہ امت تہند تہندی بزرگی پہ متفق امید خدا سند ذات ست ہاں تمہن آ پروردگار کیا کورمت بخوش مت ثواب زیادہ گزرم تس مالس بڑھ بس ضرورت ہمن سوچ نی سوچ کمس یل یہ پہ گلو گسن گسن یہ واتن پہ ات حدس تان اصلی مقصود آن کیا کرن یہ روز کرن یہ کر مین مصیبت دور ظاہر شکل چھ بناون حضورن ہی ناو تس نا قربان گسن فلن تس نا گسن استدلال اخ اور طریقہ کار آواز کا سن الحمدللہ صاف کت سے بون مے چھ ذمہ داری سان ما اسالکم علیہ من اجر میں اس پر کوئی اصل چھ مسئلہ گسن یہ تنی وضاحت کرو راحت اخ شخص اس درسس مزیما پابندی سان یہ پر بوزن سچن یونی مفتصبن چھن تمت بزرگانے دینن تان کی ہم چھن تمت یمن تان او بندے خدا بزرگان دین ان ادب و احترام تیز زندگی اتباع
کِتھ کٔنۍ ٲسۍ اللہ تعالیٰ ہس رٲز کرنٕچ کوٗشِش کران، یہِ چھُ مطلوٗب نہ یہِ کہِ بُزرگان دیٖن نہٕ منٛگو پَنٕنۍ حاجات قبرو پر جا کر وہاں سجدے کرن وہاں طواف کرن اور وہاں حاجتیں مانگے، یہِ چھُ بے آیین ہی شِرک۔ تِہنٛدِس ناوَس پٮ۪ٹھ تھاوو اَمہِ قٕسمٕکۍ یِم جانور، پتہٕ آسہِ ذہنس منٛز یہِ کہِ اَمہِ سۭتۍ گژھن یِم کیاہ، یہِ چھُ زبردست بدتریٖن صوٗرت حال یہِ۔ یہِ چھُ تیٚلہِ قۄرانِ پاکس سۭتۍ دغا بٲزی مےٚ کَرٕنۍ اگر بہٕ تۄہہِ غلط وَنہٕ، سمجھان چھُو حظ کَتھ؟ اللہ تبارک و تعالیٰ چھُ صراحتن یِمن چیٖزن بار بار رد کران۔ دوستانہِ خۄدا نِنۍ محبت، کٲنٛسہِ دوستے خۄداہَس سۭتۍ آسہِ محبت تَوَے کہِ سُہ چھُ خۄداے سُنٛد بنٛد، سُہ کیٛاہ چھُ، تٔمۍ کٔر خۄداے سٕنٛز بنٛدگی، تٕہٕنٛدۍ واقعات بوٗزِتھ چھُ محبت گژھان پانَے، پَتہٕ تِہُنٛد احترام گژھان، ییٚلہِ تہِ ذِکر کَران دۄیہِ خٲر چھُکھ اِنسان کَران، رحمہ اللہ، اللہ تعالیٰ کٔرِنۍ تٔمِس پٮ۪ٹھ کیٛاہ رحمت اللہ علیہ، خۄداے سٕنٛز رحمت ٲسِن تٔمِس پٮ۪ٹھ بار بار، نہ یہِ کہِ ہاں سُہ رَلاوہون کَتھ سۭتۍ، خۄدایتَس سۭتۍ اِس طرح جایز نہ۔ بہرحال بہٕ اوسُس عرض کَران یہِ، اَکھ گوٚو کَٹھ کَرُن کہِ اَمہِ ذٔریعہِ واتہِ ثواب، کیٛاہ واتہِ، اور بیٛاکھ گوٚو یہِ کہِ یِہوٚے گژھٮ۪م رٲز، یہِ کَرِ میٛٲنۍ مُشکِلات، دۄنوٕنی چھِ فرق۔ وۄنۍ اگر ثواب تہِ مقصوٗد آسٮ۪س، ثوابَس منٛز تہِ چھِ بدل طٔریٖقہٕ زیادٕ مُنٲسِب، بَجایے کہِ سُہ طٔریٖقہٕ یَتھ منٛز شکوٗک شُبہات گژھن پَتہٕ، یا چلو ژےٚ کوٚرُتھ ٹھیٖک، ہمساے دَپ أمِس تہِ چھُ مقصوٗد یِہوٚے، بیٚیِس گژھِ کَم سے کَم کیٛاہ غلط فہمی تہٕ دوٗر، بیٛاکھ غلط فہمی نِش بَچاونہٕ خٲطرٕ چھُ سُہ طٔریٖقہٕ ترٛاوُن، سُہ طٔریٖقہٕ چھُ اِختیار کَرُن یَتھ منٛز نہٕ کانٛہہ پریشٲنی کھڑا گژھِ۔ آو حظ کَتھ سَمجھ؟ وما یؤمن اکثرہم باللہ، اِن مےٚ سے اکثر جو اللہ پر ایمان لاتے ہیں الا وہم مشرکون، وہ بھی اس حال میں کہ وہ کیا کرتے رہتے، تھٔیِو یاد۔ علامہ آلوٗسی روح المعانی چھِ زبردست تفسیٖر قۄرانہِ پاکٕچ، تِمن چھُ وَنان خاتمۃ المفسرین، تِم چھِ فرماوان یُس یہِ ایمانس سۭتۍ شِرک کرُن امیُک اکھ معنی چھُکھ نِمُت ریاکٲری، کیاہ ایمان وول تہِ آسہِ نٮ۪ماز پَران کٔمۍ سٕنٛدِ خٲطرٕ، لُکن ہاونہٕ خٲطرٕ، یہِ تہِ کیاہ گوٚو، ایمان تہِ چھُس تہٕ نبی علیہ السلامو فرمو مےٚ چھُ اُمتس پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ خوف کَمیُک، لۄکٹی شِرکُک، کَمیُک، لۄکُٹ شِرک کیاہ گوٚو، یِہوٚے دِکھاوا خٲطرٕ کَرٕنۍ کٲم۔ اَڑیو مُفسیٖریٖنو فرمو ایمانس سۭتۍ شِرک، ایمان تہِ آسٮ۪س خۄدایَس پٮ۪ٹھ شِرک، اَمیُک معنی گوٚو اسبابن پٮ۪ٹھ حدٕ کھۄتہٕ زیادٕ اعتماد، کَمن پٮ۪ٹھ، سورُے کَرن اسبابٕے خۄدا، وۄنۍ کیٛاہ اگر نہٕ یہِ کَرو تیٚلہِ کیٛاہ گژھِ، تیٚلہِ ہیٚنٛدِ نہٕ کِہیٖنۍ، اعتماد کَمن پٮ۪ٹھ کَرُن۔ یِتھَے کٔنۍ ترٛیٚیِم صوٗرت وَنن تِم خۄدایَس مانُن تہٕ شِرک کَرنٕچ بیٛاکھ شکٕل گٔے یہِ کہِ اللہ تعالیٰ ناراض گژھنَس منٛز مخلوٗق سٕنٛز اِطاعت کَرٕنۍ کٲنٛسہِ ہٕنٛز تہِ، چاہے تَتھ منٛز خۄدایی کیٛاہ گٔژھتَن، ناراض، بَس کانٛہہ گوٚژھُم رٲز گژھُن، مخلوٗق خۄش کَرنہٕ خٲطرٕ گۄناہ کَرٕنۍ تہٕ یَتھ منٛز پَروردِگار کیٛاہ گژھِ، یعنی مُختلِف شکٕل۔ پَتہٕ فرماوان علامہ آلوٗسی رحمہ اللہ، یہِ چھُ مِثال، ورنہ یَتھ منٛز چھُ توحیٖدَس سۭتۍ خۄدایَس ایٖمان اَننَس سۭتۍ ییٚمہِ رنٛگہٕ تہِ کانٛہہ شِرک کَرِ تِم گژھن سٲری دٲخل کَتھ منٛز، یَتھ آیتَس منٛز، آیتہِ کِس مفہوٗمَس منٛز یِن تِم سٲری جو اللہ پر ایٖمان لاتے اور کِسی بھی طرح کیٛاہ کَرنہٕ۔ تِم فرماوان پَتہٕ جیسے دَپان یِتھ کٔنۍ سٲنِس دورَس منٛز دَپان قبرَن منٛگَن وٲلۍ، یِمَن نظر و نیاز مانَن وٲلۍ، عجیٖب چھِ تِم تِہُنٛد جُملہٕ لاسٹَس، وَہُم الیوم اکثر من الدود، آج وہ کیٖڑو سے بھی زیادٕ ہے، آج ایسے لوگ کیٖڑو سے بھی، کیٖڑے مکوڑو سے بھی زیادٕ ہے، جو اللہ کو مانتے بھی ہیں مگر حاجت منٛگَن سٲری کٔمِس، یِمنٕے سا اصحاب قبوٗرَن، بُزرگانہِ دیٖنَن یِہُنٛدُے مَنت نظر و نیاز، یِمنٕے خٲطرٕ سورُے کینٛہہ کَران، طواف یِہِنٛزَن قبرَن، سجدٕ یِہِنٛدٮ۪ن قبرَن برونٛٹھ کَنۍ دُعا منٛگَن، پَنٕنۍ حاجات منٛگَن یِمنٕے، دَپان یہِ ہاں یہِ کیٖڑو سے بھی زیادٕ ایسے لوگ جو آز کَل پایا جاتے ہیں، اسی لیے چھُ بَچاوُن پان کَمہِ نِش۔ علامہ اقبال سُنٛد شعر چھُ، براہیٖمی نظر مُشکِل سے ہوتی ہے مگر پیدا، ہوس چھُپ چھُپ کے سیٖنو مےٚ بنا لیتی ہے تصویٖریں، اِبراہیٖم علیہ السلامَن ہِنٛز نظر پٲدٕ گژھٕنۍ چھِ مُشکِل، اِبراہیٖم علیہ السلامَن اوس یِوان سۭتی نظر یَتھ منٛز چھُ شِرک، کیٛاہ یِوان، وو نہیں مانتے تھے، یہِ نظر پٲدٕ گژھٕنۍ چھِ مُشکِل، ہوس چھُپ چھُپ کے سیٖنو مےٚ بنا لیتی ہے تصویٖریں، ورنہ چھِ ہوس چھۄپ کٔرتھٕے آسان تٔمۍ خبر کۭتیاہ معبوٗد تھٲومٕتۍ أنٛدرۍ کِنۍ کھڑا، ہُہ تہِ چھُم حاجت روا، ہُہ تہِ چھُم حاجت روا۔ آواز کَتھ سَمٕجھ؟ یہِ قۄرانہِ پاکٕچ یہِ آیت چھِ ییٚتی یوت اَمہِ مضموٗنٕچ صاف، اِن مےٚ سے اکثر جو لوگ ایٖمان لاتے ہیں تہٕ وہ بھی اس حالت میں شِرک بھی کرتے جاتے ہیں، حالانٛکہِ یہِ سُہ کَتھ لَگہِ سُہ ایٖمان اَنُن، مےٚ ووٚنوُ تۄہہِ شِرکَس سۭتۍ خۄداے مانُن ہاں اور نہ مانُن، دۄنوَے کیٛاہ چھُ برابر۔ سورہ انعامَس منٛز چھِ آیت، اللہ تعالیٰ فرمان الذین آمنوا ولم یلبسوا ایمانہم بظلم، یِمو لُکو ایٖمان اوٚن، ایٖمانَس سۭتۍ رَلووُکھ نہٕ ذرہ برابر ظُلم کِہیٖنۍ، کیٛاہ اولائک لہم الامن وہم مہتدون، تِمنٕے چھُ اَمن، تِمے چھُ ہدایتَس پٮ۪ٹھ۔ آیوا کَتھ سَمٕجھ؟
کیا ونن یمو ایمانن ایمان سۭتۍ رلووکھ نہٕ بِظُلْمٍ، یہِ چھُ نکیرا گرامر مُطٲبِق، نکیرا معنی گوٚو ذرا برابر تہِ رلووکھ نہٕ اتھ سۭتۍ کیاہ، تِمنٕے میلہِ امن، تِمے چھُ ہدایتس پٮ۪ٹھ. صحاب صٲبن گوٚو اشکات، عرض یا رسول اللہ، تیٚلے لٔگۍ ژٔری تاونس أسۍ، تیٚلے گوٚو مُشکِل. ایمانس سۭتۍ گوٚژھ نہٕ ظُلم أڑ پیٖس رلٕنۍ. اسہِ منٛز کُس چھُ یُس نہٕ زیادتی کران کینٛہہ نتہٕ کینٛہہ، سارنٕے چھِ کینٛہہ نتہٕ کینٛہہ ظُلم کٲنٛسہِ پٮ۪ٹھ. ییٚتہِ چھِ دپان پروردِگار ایمانس سۭتۍ گوٚژھ نہٕ ظُلمہٕ رس تہِ رلُن. نبی اسلام فرمُک تُہۍ مہ ہیٚیِو ٹٮ۪نشن، ظُلم چھُنہٕ مُراد اتٮ۪ن، ظُلم کیاہ اتٮ۪ن چھُ مُراد شِرک کیاہ. پتہٕ فرمُک سورہ لُقمانس منٛز چھُو نہ پران اِن شِرکہ، لِہذا مطلب گوٚو یِم ایمان انن، ایمانس سۭتۍ رلاین نہٕ شِرکٕچ أڑ رس تہِ کینٛہہ، تِمے لبن ہدایت، تِمے چھِ امنس پٮ۪ٹھ. لِہذا ییٚمۍ اتھ سۭتۍ رلو کیاہ شِرکٕچ أڑ ہان تہِ، سمجھان چھُو حظ. اسہِ چھِ مولوی کٔشیٖرِ منٛز بکثرت تِم دَپان أسۍ کَران 50-50، نٮ۪صٕب منٛگان خۄدایَس، نٮ۪صٕب منٛگان ٹٲٹھِس نبی صلی اللہ علیہ وسلم. اللہ اکبر، کیٛاہ کَران؟ دُعا منٛگان تِم نٮ۪مازو پَتہٕ، أڑہان منٛگان خۄدایَس، أڑہان منٛگان دوستے خۄداہَن، سَمجھان چھُو حظ. یہِ ہے یہِ ایٖمان بھی لاتے اور اس کے ساتھ ساتھ کیٛاہ کَرتے جاتے ہیں شِرک، سَمجھان چھُ. یہِ قۄران ہے، یہِ چھُنہٕ کانٛہہ مطلب گِنٛدنٕچ کِتاب ہا کینٛہہ، یہِ اللہ کا کلام ہے. ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہِنٛدۍ سٲری تکالیٖف وٲتۍ یِہے قۄران بوزناونَس پٮ۪ٹھ. صاف وَنان پروردِگار، بہت سے لوگ ایٖمان لاتے بھی ہیں اس حال میں کہِ وہ، سمجھان چھُوا. اس لیے شِرکہٕ نِش چھُ پان بچاوُن، اہل و عیال بچاوُن، گرِکۍ بچاوُن. خاص طور سۭتۍ چھِ زَنہِ اتھ منٛز مُبتلا گژھان، یِمے چھِ پتہٕ مۄہنِوِس تہِ اَنان، کٔمِس مردس تہِ کرناوان شِرکہٕ. یِمے مُختلِف قٕسمٕکٮ۪ن شِرکن منٛز چھِ یِمے مُبتلا کران، اللہ تعالیٰ کٔرِن حِفاظت. اَمہِ پتہٕ فرماوان اللہ تبارک و تعالیٰ یہِ آیتس امہِ غرضہٕ، بہٕ چھُس زٕ چیٖز سۭتۍ سۭتۍ ونان، اکھ آیتُک مطلب یُس واقعس سۭتۍ رلوُن چھُ، اور دوٚیِم امہِ آیتہٕ سۭتۍ سبق یُس اسہِ مِلیو. اوٚتانۍ ٲسٕس بہٕ یارٕز کران کہِ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُو رنج گژھان یِمو مون نہٕ امہِ پتہٕ تہِ، یہِ تو اللہ کو نہیں مانتے، اللہ کو کتنی نِشانیاں دیکھتے اس کے باوجوٗد بھی نہیں مانتے. اور یِم یُس یہِ توحیٖد تہٕ رسالت مانان چھِنہٕ کِہیٖنۍ یا رسول اللہ، یہِ ایسے خالی جانے والا، یِم چھا نِڈر گٔمٕتۍ؟ افا امیٖنو، یِمن چھا اطمینان گوٚمُت؟ انتا چھِ انتا تِم غاشیہ تہٕ مِن عذاب اللہ، کہِ یِم کو اللہ کہِ عذاب کو کوٚے غاشیہ، غاشیہ معنی گیرنے والی آفت، سۄ آفت یِکھ یۄس رَٹکھ، یِم چھا مُطمعین گٔمٕتۍ؟ توحیٖد تہٕ رسالت کِس اِنکارَس پٮ۪ٹھ ہیٚکہِ کُنہِ ساتہٕ تہِ یِژھ آفت یِتھ. اوتا تہِ ہُم سا یا یِیَکھ قیامتٕے اچانک بغتتن وہُم لا یشعرون، اور اِن کو خبر بھی. مطلب چھُ یہِ کہِ اَتھ توحیٖد کِس اِنکارَس، رِسالتہٕ کِس اِنکارَس پٮ۪ٹھ ہیٚکیٚکھ دُنیٲوی آفت تہِ یِتھ، اگر نہٕ سُہ آیَکھ تہٕ تیٚلہِ آخرت کی آفت تہٕ ضروٗر ہی آکر رہے گی. اللہ مُشرِکوں کو، نبی کے مُنکِروں کو چھوڑنے والا نہیں ہے. یا رَٹیٚکھ دُنیاہَس منٛزٕے یِتھ کٔنۍ پٔتمٮ۪ن قومَن ٹاسنٲے پَروَردِگارَن، اگر نہٕ ییٚتہِ تہٕ آخرت کا سارا عذاب تہٕ ایسے ہی لوگوں کے لیے. یِم چھِنہٕ بےٚ خوف گٔمٕتۍ اَمہِ نِش، أسۍ چھِ پنٛنِس أسۍ چھِ أمِس نبی یَس ٹھٹہٕ کَران، اَسہِ چھُنہٕ کِہیٖنۍ گژھان، ایسا ہونے والا ضروٗر، اِن کو اس پر کیٛاہ لگے گی سر. اَمہِ سۭتۍ تہِ چھِ دِلہِ مُبارکَس کیٛاہ کَرُن، اطمینان دِوان. بار بٔلکہِ یُس یہِ اَمہِ برونٛہہ سورہ یوٗسُف چھُ چَلان، سورہ ہوٗد چھُ اَمہِ برونٛہہ، تَتھ چھِ لاسٹَس اکھ آیہِ شریٖفہ، وَکُلَن نَقُصُّ عَلَیْکَ مِن أَنبَاءِ الرُّسُل مَا نُثَبِّتُ بِهِ فُؤَادَكَ. یِم تہِ ٲسۍ تۄہہِ یِم پیغمبرَن ہِنٛدۍ واقعات چھِ وَنان، اَمیُک اَکھ مقصوٗد چھُ تُہٕنٛدِس دِلہِ مُبارکَس تثبیٖت، تقویت عطا کَرٕنۍ، مضبوٗط کَرُن. ہاں نَتہٕ گژھِ بحثیتے اِنسان نبی اسلام ٲسۍ زَبردَس رانجہِ گژھان، واضح آو سورُے تھوٚو برونٛٹھ کَنہِ، اَمہِ پَتہٕ نہ ماننُک وجہ، أمِس کُس تاوَن یی نَے سَمجھٲنی، یہِ ٲسۍ دَپان بہٕ گژھٕ تیٚلہِ تہِ جہنمَس منٛز. زَبردَس اوس دِلہِ مُبارکَس کیٛاہ گژھان رَنج. اَمہِ موٗجوٗب اللہ تبارک و تعالیٰ فرمان، تُہۍ مہٕ گٔژھِو رَنجَس منٛز کینٛہہ، تُہٕنٛز نہ چھِ ذِمہٕ دٲری مانراوٕنۍ یِم، نہ چھِ تُہٕنٛدِس اِختِیارَس منٛز. زبردستی مانراوُن چھُنہٕ تۄہہِ اِختِیار تہِ، نہ چھِ تۄہہِ ذِمہٕ دٲری کانٛہہ، گوٚو زبردستی مانُن. آپ کا کام کیٛاہ ہے؟ صرف بتانا. ہاں لستا علیہم فذکر انما انت مذکر، تُہۍ کٔرِو نصیحت، تُہٕنٛز کٲم چھِ نصیحت کَرٕنۍ. لستا علیہم بمسیطر، آپ مُسلط نہیں، تُہٕنٛز کٲم چھَنہٕ زبردستی مانناوٕنۍ، وہ آپ کا کام نہیں ہے. اس لیے یِمن چھُ اَتھ پٮ۪ٹھ دُنیاہَس منٛز یا آخرتَس منٛز توحیٖد کِس اِنکارَس، رِسالت کِس اِنکارَس پٮ۪ٹھ ضروٗر لَگہِ یِمن سزا ٲخرَس منٛز. وۄنۍ پَڑواز یِژھٕے ہن اللہ تعالیٰ فرمان، بیٚیہِ ؤنیُکھ لاسٹَس، کُل فرمٲیُکھ حالی سبیٖلی، یِہوٚے چھو میٲنۍ وَتھ، توحیٖدٕچ دعوت، رِسالتٕچ دعوت، یہی میرا راستہ. اَدعو اِلی اللہ، بہٕ چھُسو خۄدایَس کُن دعوت دِوان، پانہٕ چھُسو نہٕ بہٕ معبوٗد. وٕچھ کیٛاہ فرمان ٹٲٹھ نبی صلی اللہ علیہ وسلم، اَدعو اِلی اللہ، بہٕ چھُسو زٕ چیٖز چھِ
اخ شو تي مانن توحيد اور مگر چونکہ بس کورس خداين منتخب بحثیت دائی چھ سو بہ مانن یہ ہے یہ میرا راستہ ہے میں اللہ کی طرف بلاتا ہوں اللہ اور میں اللہ معبود اور میں صرف اس کی طرف بلانے والا یہ من دوان حیثیتن پر چھو اک حیثیت چھو خدای شو مانن سوئی چھو خالق مالک اور بس سو دائی ہے ان خطر اس لئے میں انتشو کات مانن انا بصیرت انا ومن اتبعنی بس سو پانتی بصیرت اس پر اس پر پور یقین اس پر یہ بوانن چھو سوتے یہ میں اتباع کرن تیم تشی کات پر پور بصیرت اس پر کیا تل کیا کیا چیز چھو مانن بس زو چیز سبحان اللہ اللہ شرک سے پاک ہے وما انا من المشرکین میں بھی یہ کسا سونا وما انا من المشرکین ٹوٹ نبی صلی اللہ اکبر ٹوٹ نبی صلی اللہ علیہ وسلم کیا فرما بس سونا مشرکو مز اللہ اکبر امتی کو سدبن بکر شرک بکر فلائن کا بکر یہ کہ اس تشی ٹوٹس نبی صلی اللہ علیہ وسلم اقتداء کرن وما انا من المشرکین میں بھی شرک میں سے مشرکوں میں سے نہیں اللہ تعالیٰ نے ابراہیم علیہ السلام سند بار بار ونن ابراہیم حنیفہ وما کانا وہ شرک مشرکوں میں سے نہیں تھا تمہوں نے زبردست نفرت گس آسی مسلمان شرکی چیز ہے زبردست نفرت گس آسی ٹوٹس نبی صلی اللہ علیہ وسلم محبت گس خون کس قطرس قطرس میں شامل آسن دل و دماغ اس میں تین دی شریعت اس تین دی دینوں کی محبت مگر شرکش گس آسی انتہائی نفرت وہ چاہے کوئی بھی ہو کسی کو اللہ کے ساتھ شریک نہیں ٹھہرایا جا سکتا ونیو بچوس بصیرت اس پر مین متبعین تش بصیرت اس پر متبعین کام چھ حضرات صحابہ رضی اللہ عنہم اجمعین میں بھی بصیرت پر ہوں حضور اللہ پانا سید کا من صحابہ اللہ اکبر صحابہ کا مقام بھی سمجھ میں آیا وہ بھی بصیرت کے اوپر ہیں سبحان اللہ اللہ پاک ہے اور میں ہاں شرک کرنے والوں میں سے یہ چند آئی رلان متبعین اگرچہ متبعین انمس قیامت استان ینویل سری ہے کہ ان شامل گسل متبعین تمہن اس قوم چی شرکش کیا کریں نفی کریں مگر خاص طور سے شمورات حضرات صحابہ رضی اللہ عنہ مجمعین آخری کات من بھئی ہنسی پر حضرت عبداللہ بن مسعود رضی اللہ عنہ روایچ مشکا شریف اسنو صحاب صاحبن پر فرمان حضرت عبداللہ بن مسعود رضی اللہ عنہ تم چھ تیمی دورے یہ ساتھ واریہ صحاب صاحبن موجود ہوئی ہے کام حضرت عبداللہ بن مسعود واریہ اس گزرے میں تم اوہن گزرے ہم تن متعلق مگر آز وانو اس کات سائر نہیں متعلق تم اوہن تیم ساتھ ساکا صحاب صاحبن مز کامان متعلق مگر آز ہے کو سو جملو بنی حضرت عبداللہ بن مسعود رضی اللہ عنہ فرمان من تم برسوار دو واز فرمان ہر برسوار تک مزا اسنی واز اسنی عجیب عجیب زبردست حکمت چی کہتے ہیں تو اتمز فرمان تم من کان مستنن فلیستن بمن قد ماتا یعنی اس طرح کو ایسی اقتداء اسو کرن سکر تمن صاحب سا بنی دیم دنیا مز دروئی یم دنیا مز فَإِنَّ الْحَيَّ لَا تُؤْمَنُ عَلَيْهِ الْفِتْنَةِ زندس پر ہے کون اطمینان کریت کہ سو ایک فتنس میں مبتلا گئی لہذا تو کریو فلال کمن پر گزرے تین صاحب صاحب اس پر حضرت عبداللہ بن مسعود سنس دورس مچھو تم سری لہذا سب کے ساتھ کیا کیا سب اگر اقتداء شو کریں تم نے کیا کریو کانو ہاں کانو اولائے کا اصحاب محمد یم چھ نبی علیہ السلام نے صاحب صاحب کانو افضل هذه الامه یم چھ یہ امت ایک ساری کو افضل ابرها قلوبا واعمقها علما واقلها تكلفا وہ دلوں کے اعتبار سے امت میں سب سے نیک تھے ساری بھی کھوتا اس لیے اقلها تکلفا تکلفات اس منو تمنش اصحاب دین اصل پر تم کرے ہم نہیں جانن یہ تکلفات کریں کیا اعمقها علما ان کا علم سب سے گہرا تھا اختارهم الله لصحبت نبیه ولاقامت دینی ان کو اللہ نے منتخب کیا اپنے نبی کا ساتھ دینے کے لیے اور دین کو قائم کرنے کے لیے فعرفوا لهم فضلهم تیز فضیلت سمجھو تمن کریو اقتداء اللہ تعالیٰ کریے تنتم حضوراً سے شریک على بصیرت انا بچے سو بصیرت اس پر اور میں صحابہ متبعین وسبحان اللہ وما انا من المشرکین یہ کاتگس لاشت استے آسین وما انا من المشرکین توحید اس پر اگر خاتمہ سب دیو کامیاب گو لکٹن بڑن گنان بخش پروردگار امید چھو خدا کریم افی مگر شرکس بخشنو خدا ہے مگر ارچی نیمون میں کیا مطلب سر تھری بیاگ اسے چھو توحید قائل منچنے سود خینستی پروائے اسے توحید قائل تو رشوت رٹو پروائے شن یاد تھے یہ توحید یوت مضبوط گشی امکشن پت صرف اخ ماننی یوت کیا تم ایک ماننی تخاز دیش ایک ماننی تم اس ورائے کھوشتی نسو
تمس ورائے تھن امید تس کانسے پر توحید کن تقاضن مچ لازمی یون گناہ نشتی پان بچاون برحال اللہ تعالی دین سمجھ مک توفیق عمل کرن توفیق یم مکلے آیت نمبر 108 ترے آیے شریفہ رودمین بقایات مگر انتشی طویل مضمون ہے قرآن پاکس مچ یہ وسن چھ ہاں وہاں تو مضمون کھلتے جاتے ہیں کھلتے جاتے ہیں اللہ تعالی کرن پن پاک کلامک فہم اتا سمجھ اتا اور اللہ تعالی دین اس پر پوری زندگی کار بند روز مک توفیق واخر دعوانا ان الحمدللہ رب العالمین.